وُجارگی بدل مےٚ وَن، بہٕ کیٛاہ پَلُن نِشانہٕ کَرٕ، اگر پنٕنۍ زبان دِہم لطیف داستان۔ ناظرین محترم، تۄہہِ آسہِ پَے زِ آز چھُ یِوان عالمی دۄہ مناونہٕ ماجہِ زٮ۪وِ۔ ییٚمہِ ساتہٕ أسۍ پننہِ ماجہِ زٮ۪وِ ہٕنٛز کَتھ چھِ کران، سٲنۍ ماجہِ زٮ۪و چھِ کٲشِر زبان۔ یِتھ پٲٹھۍ زَن پروفیسر امین کٲمل صٲبُن قول چھُ، کٲشرِس سۭتۍ کٲشِر سٲری، نتہٕ وٲرانٕے خٲران کانٛہہ۔ یَتھ دۄہَس پٮ۪ٹھ گژھِ سون عہد یِہوٚے آسُن زِ أسۍ بَرو ماجہِ زٮ۪وِ لول، أسۍ دِمو پننہِ ماجہِ زٮ۪وِ پوچھر، أسۍ کرو پننہِ زبٲنۍ وۄتھ واشُر، أسۍ پھانپھلاوون پنٕنۍ زبان۔ سۭتۍ یِم زَن اَسہِ گَرَن منٛز شُرۍ چھِ، تِم تہِ ہیٚچھناوو کٲشُر، تِمَن سۭتۍ کَرو کٲشِر پٲٹھۍ کَتھ۔ کٲشِر زبان چھِ بختہٕ بٔڑ، کٲشِر زبان چھِ بسیار پاسل، کٲشِر زبان چھِ اَکھ قداور زبان، کٲشِر زبان چھِ باڈوٗدار، کٲشِر زبان چھِ دُنہِچٮ۪ن قدیٖم تریٖن زبانَن منٛز ماننہٕ یِوان۔ أسۍ نیرو نہٕ وۄپَر زبانَن برونٛہہ کَنہِ کشکول ہٮ۪تھ بیٚچھنہِ کینٛہہ، بلکہِ کَرو أسۍ پننی